اَسَلامُ علیکُم، مےٚ تُہۍ سٲری ٲسِو ٹھیٖک، أسۍ چھِ ٹھیٖک الحمدُاللہ، رۄب تھٲیِن تَتہِ صحت سلامت تۄہہِ اَسہِ، آمیٖن سُم آمیٖن. آز بَناوو أسۍ اَکھ نٔو ریسِپی، کَرو شِیر تۄہہِ سۭتۍ، فروٗٹ کَسٹٲڈ، تہٕ یہِ چھِ واریاہ مَزٕدار تہٕ رٕژ ریسِپی، بیٚیہِ سَہل بَناوٕنۍ. پیٛالہٕ چھُ مےٚ نیُمُت، پیٛالَس منٛز چھُ مےٚ نیُمُت اوٚڑ کَپ، مطلب اوٚڑ پیٛالہٕ دۄد، تہٕ یہِ چھُ وایِٹ، مطلب سفید پیٛالہٕ، أمِس چھِ نِوان اَتھِ اَتھ منٛز، تہٕ ترٛےٚ چَمچہِ چھِ اَتھ مےٚ ترٛٲومٕتۍ کَسٹٲڈ پوڈَر. وۄنۍ رَلاوو أسۍ یہِ اَصٕل پٲٹھۍ، یہِ گژھِ پوٗرٕ اَتھ منٛز مِکٕس گژھُن، اَتھ گژھن تِم پھٔلۍ ہِوۍ چھِ بَنان تِم گژھن تَتھ روزٕنۍ کینٛہہ، یہِ چھِ پوٗرٕ کَرُن اَتھ منٛز مِکٕس. تہٕ بیٚیہِ چھُ اَتھ تُرُن دۄد ترٛاوُن، نہ کہِ وُشُن دۄد. اگر تُہۍ گَرم دۄد ترٛٲیِو اَمہِ منٛز تہٕ تَمہِ سۭتۍ چھِ یہِ گژھان تِم پھٔلۍ بَنان، تَمہِ وِزِ چھِ اَتھ پٮ۪وان تُرُن دۄد ترٛاوُن. وۄنۍ تھاوو أسۍ یہِ رَلٲیِتھ کٔرِتھ أکِس سایڈَس کُن، تہٕ مےٚ چھِ نِمُت تایہِ منٛز اَکھ کِلوٗ دۄد. وۄنۍ زالو گیس گۄڈٕ، یہِ چھُ مےٚ کٲڑِتھ دۄد نیُمُت، تہٕ اگر تُہۍ کاڑنَے آسہِ تہٕ سُہ تہِ چھُ پٮ۪وان کاڑُن، تہٕ اَتھ تہِ پیٚیہِ، یہِ ٲس مےٚ کوڑمُت، اَتھ پیٚیہِ مےٚ بیٚیہِ گرٛٮ۪کھ دِنۍ. یُتھُے اَتھ گرٛٮ۪کھ یی، رَلاو گۄڈٕ بہٕ یہِ اورٕ یورٕ چَمچہٕ سۭتۍ، کیٛازِ اَتھ ٲس زٮ۪ل تہِ سۭتی. پَتہٕ ترٛاوہوس سُہ یُس مےٚ کَسٹٲڈ پوڈَر رَلٲیِتھ چھِ تھوٚمُت پیٛالَس منٛز، ترٛےٚ چَمچہٕ تِم ترٛاوہوس اوٗرۍ، مگر تِمَن تہِ دِمو گۄڈٕ بیٚیہِ اَصٕل پٲٹھۍ کھَلَن، کیٛازِ یِم چھِ یہِ چھِ آسان اَتھ تَل کُن روٗزمٕژ. تہٕ رَلاوو أسۍ یہِ اَصٕل پٲٹھۍ، پانٛژَن شٮ۪ن مِنٹَن دِمو أسۍ اَتھ، تھاوو گیسَس فُل تہٕ گرٛٮ۪کناوو یوٚتام یِم وَٹہِ. بہٕ چھَس اُمید کَران تۄہہِ میون ویٖڈیو پَسنٛد، تہٕ لایِک کٔرۍزیو، شِیر کٔرۍزیو، سَبسکرایب تہِ کٔرۍزیو، بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ ٲسۍ مےٚ ضٔروٗر کَران، تہٕ یُس نوٚو آسہِ میٛانہِ چَنلہِ پٮ۪ٹھ تہٕ سُہ کٔرۍزیو مےٚ سَبسکرایب. یہِ چھُ اَندو اَندو تہِ اَتھ لاران، تہٕ اَتھ گژھِ چَمچہٕ سۭتۍ تہِ دیُن سۭتۍ سۭتۍ. وۄنۍ ترٛاو بہٕ اَتھ بیٚیہِ کھنٛڈ، کھنٛڈ ترٛاو بہٕ اَتھ، یہِ أسۍ کھٮ۪وان آسو ٹیسٹہٕ مُطابِق، کانٛہہ چھُ کَران زیادٕ پَسنٛد، کانٛہہ چھُ کَران کَم، تہٕ تَمے مُطابِق ترٛاوہوس مےٚ ترٛٲیِس پانٛژھ چَمچہٕ، لۄکٹہِ چَمچہٕ سۭتۍ، بَڑِ چَمچہٕ سۭتۍ نہٕ کینٛہہ. رَلاوو یہِ اَصٕل پٲٹھۍ، یہِ تہِ گژھِ اَتھ منٛز گژھُن مِکٕس. بیٚیہِ چھِ مےٚ کینٛہہ ڈرٛاے فرٛوٗٹ، اگر تۄہہِ نہٕ آسَن تہٕ ضٔروٗری چھُنہٕ کینٛہہ، مےٚ ٲسۍ تہٕ بہٕ ترٛاوٕ تِم تہِ اَتھ اوٗرۍ، تِم چھِ مےٚ تھٲیمٕتۍ نیُک نیُک کٔرِتھ. یہِ چھُ ماہِ رمضان چھُ یِنہٕ وول، تہٕ تَتھ منٛز چھِ یہِ ریسِپی خاص یِوان بَناونہٕ اِفطارَن خٲطرٕ. یِتھ کٔنۍ أسۍ پھیٖرِن چھِ بَناوان، تِتھ کٔنۍ چھِ ریسِپی، مطلب یہِ تہِ یِوان بَناونہٕ، ییٚمہِ دۄہ نہٕ پھیٖرِن آسہِ بَناوٕنۍ تَمہِ دۄہ کٔرۍزیو تُہۍ یہِ تہِ ٹرٛاے، یہِ تہِ چھِ واریاہ مَزٕدار گژھان. تُہۍ وٕچھِو یہِ وَٹیو وۄنۍ، چَمچَس پٮ۪ٹھ کٔرۍزیو ٹرٛاے، یُتھُے چَمچہٕ تُہۍ پھیٖرزیو، اگر اَمہِ پٮ۪ٹھ سورُے ووٚتھ تہٕ تیٚلہِ چھُنہٕ یہِ پوٗرٕ وٕنہِ تیار کینٛہہ، اگر یہِ چَمچہِ پٮ۪ٹھ اوٚڑُے ووٚتھ مۄچہِ سان أنٛجہِ سۭتۍ دیٖزِہوس، تیٚلہِ چھُ باسان نہ چھُ. تُہۍ وٕچھِو وۄنۍ اَمہِ مطلب گوٚو یہِ چھُ تیار، کیٛازِ ییٚلہِ تُہۍ یہِ ٹھنٛڈ کٔرِو یہِ چھُ بیٚیہِ ہَن تہِ مۄٹان. وۄنۍ تھاوو أسۍ یہِ نارمَل ٹٮ۪مپیچَر، مطلب یُس آسان چھُ تٔتھۍ پٮ۪ٹھ یوٚتام یہِ ٹھنٛڈ گژھِ، پَتہٕ اگر فِرٛجَس منٛز تہِ گَنٹَس کھنٛڈَس تھٲیِو تہٕ سُہ تہِ چھُ بیٹَر، تَتھ منٛز تہِ چھُ یہِ تھوڑا بیٚیہِ گژھان موٚٹ. وۄنۍ والہٕ بہٕ یہِ، تُہۍ وٕچھِو یہِ چھُ تُرنیومُت تہٕ موٚٹ تہِ چھُ یہِ گوٚمُت، یہِ چھُ مَٹیومُت. وۄنۍ ترٛاو بہٕ اَتھ کینٛہہ فرٛوٗٹ اوٗرۍ، فرٛوٗٹ گژھن اَمی ساتہٕ ژَٹٕنۍ ییٚلہِ باسہِ دۄد لوٚگ یہِ لوٚگ تُرنیو، تہٕ تَمہِ ساتہٕ گژھن ژَٹٕنۍ، کیٛازِ یِم چھِ خراب گژھان، یِم چھِ رہنان اگر گۄڈَے تھاوو ژٔٹِتھ. مےٚ چھُ دٲن اَکھ، دَچھ پیٛالہٕ اَکھ، تہٕ بیٚیہِ کیل اَکھ نِمٕژ، تہٕ یِم ترٛاو بہٕ اَتھ اوٗرۍ، کَرَس اَصٕل پٲٹھۍ یِم رَلاوَس، تہٕ وۄنۍ ہٮ۪کو أسۍ یہِ سٔرٕو کٔرِتھ. وۄنۍ کَرٕ بہٕ أکِس باولَس منٛز سٔرٕو، اِنشاء اللہ یہِ تۄہہِ پَسنٛد، تُہۍ بَنٲیزیو اَکہِ لَٹہِ ضٔروٗر، تُہۍ وٕچھِو یہِ کیُتھ رُت چھُ بَنیومُت، مَزٕدار تہِ چھُ یہِ واریاہ. تہٕ بِہِو خۄدایَس حوالہٕ.